سکینے بھائی اوس سونچن امس کوڑ کرو خاندر خدا یس حوالے چھ یہ اصل بالین بینائی رود سو وقت حالات خراب آز نائی ہکون بالین کوڑ گھرس مز تھیت کیا کیا پتا پگا ما ہک سنس عزتس پہ ٹھیس وات نو ٹے کیا چھ جلدی اہن سن کوڑ شوڑ چھ ژ ترا پنس محلس کن نظر ژ وچ یہ کرژا کوڑ چھ یمن کرنائی چھ اہن یہ تمن پتہ دہ وہر زائی امس کروا کال کے پہر خاندر ژن چھ من چھن تہ سکین ژ کیا اوڑ شوڑ لوگت ون مے چھ پان ڈائری پیٹھ ام سن ڈیٹ آف برتھ تھومت لیکھت یہ گئی خدایس حوال 35 ورش اہن پتہ کر کرس خاندر بڑھت کرس اوا خاندر کرن کوڑ مین تو کھرکہ گئی مے نو مے سیود ون یہ ون شوڑ مے کیا غلط ون یا نیچوس تہ کور جلدی یتس کالس سہ بچور مصیبتس لوگ اہن سکینہ ٹھیا ظہیر ٹھ کیا چھ یوتا اپز ون نئی مے چھ یاد یم سات اس نکس خاندر کور سہائی اس 41 وہر گڈنائی بنیاو تمس کت نیتھ رئی تمس سدنائی اس مانن کہیں کور خاندر کرن تکیاز تم سندس کلس پیٹ اس نا اک تہ مست کل تم سندس کلس اس ہوژمز آل بنیمز یہ ونو پت غلام رسولن دپن امس تھو مست ٹوپ کلس پیٹ ادمانی کان کور امس سد خاندر کرن بی بوز تمو امس چھ مول ہیڈ ماسٹر ادائی دتیس نیتھر نت چلی ہی نہ کہین یوتا نو گھس نہ تھکن دپن تھکن گھس تیوت یوتا شوبھ مے چھ نت پتہ ژ کس ہیڈ ماسٹر چھ ژ ون تہ ایپلیکیشن اونگوٹ چھ کرن چنے دسخت چھ تگان کرن ژ پڑ شکر یہ گوک اکنمتس من پاس نت آسہ خبر کت مکسر کم ہتے سکینہ مے پھر شہمت مے پرسی ژے مشور مے ما اس پتہ ژ گھسک مے ادر زچ ہند پٹ لڑت ولے ژے تام نائی تھوئی نہ بھائی وچ تمس کت اصل گھر پانے نو ژ کیا وچھا چنے دیا نہ دنیا چھ پائی آتھوار ماسٹر ون کرس خبر کمس ان اڑس سی پی تو پی مے ترٹ تم دہ ون کر کور ہند گھر تہ واران بہ تھوائے اک چیز ونت مے گھس کور آسن ملازم سہ تہ گورمنٹ ملازم بہ کر تمس لوکل نفرس ست کی نی سکینہ چھ نا دماغ کم کر کن یہ تہ بیوٹمت ٹے کیا نا ہوش ژ کم کت چھ کر نی سی کور گئی لم لم اٹھمہ مز پاس گڈ گئی اٹھمہ مز تہ تری لٹ فیل ژ کرکھا امس ملازمس ست سہ کس ملازم مانہ امس سی خاندر کر بھائی اس سوچان امس کت وچ بہ کان شریف گھر اس لڑکہ پنہ ات روپیہ دہ آئی زین تل ہتو ٹھے مچھ شک امس کر بہ کس مے ٹھ موزورس سی تس کت نو چھ کی بہ کر ون تل وار فون سہ ہائی مے امس کت رت گھر اس ملازم آس یمس روپیس 50-60 ساس آسن تنخواہ لگیا وندت خبر امس سکین ہن مکان کتس ام کور مے صبح فون دپن لگیا مے چھ کوڑ کرن خاندر مے تو چلو کی پروائے بس پکان اسلام علیکم سکینہ جی لگی ٹھیک اس وے اصل پٹھ اس وے لگی سری اس وے خوش پٹھ وعلیکم سلام اہن اصل پٹھ تو اس وے سری ٹھیک پٹھ گھر بار اس وے ٹھیک اہن لگی اصل پٹھ خدا اس حوالے لگی اصل پٹھ لگی یہ چھنا اس خاندر سیزن مے چھ کام کام مے نچ لگی ات وات یون مے پیو صبح گڈ بڑ گوم گسن تات پیم لڑکین تو نظر دین توڑ آیس تہ پیوم پازل پور گسن تات تہ دسم لڑکن تو نظر تم نہ اس لگی خاص کین تم لگی سن کم چھ اس نظر دین تیتھے کور ٹے فون دپت مے بچی خاندر کرن پتہ لوگم نہ چارے کین تو مے دپ گوڑ دمو بی بی جی نش نظر اصل کورت لگیا نئی اسے چے پیٹ بروس چھ اچھ سورے تھومت چے تام میون خاندر تہ کورت چے میانہ بجہ بچی ہن خاندر تہ کورت چے وار کار خدائے کور زندہ ہو تھاون یمس کور ہن خاندر تہ کرک چے وار کار خدا بوز تن لگیا بی بی جی چنے ون تھنی چا کت لڑکہ گسی آسن بچی خاطر نئی لڑکہ گسی اصل آسن خوبصورت لڑکہ گھس آسن بیس ساروی کھت بوڑ چیز لڑکہ گھس لگیا کنے آسن یہ بھائی پانچ اٹھ آسنس پتہ کی میانہ کور تت حصہ بی بی جی تیلے چھ سرگا فائر لڑکہ اک سائے چھ خدایس حوال کنے ناو چھس محمد شیفی لگیا آختابک آکار بیس بدل چیز تمس مز فائدہ ہے لگیا تمس چھ مول موج واریہ لکٹ چانہ کور یی نہ کہین تہ سختی سہ کر تیوت آرام تت اہن لگیا یہ اس اصل گھر وی گو بدل چیز چھ مسلہ چے ونائی بہ ز چیز یم تھزی ژ دماغس مز یہ گھس آسن ہش ہر باب مودمت تو یہ گھس آسن لاسٹ سٹیجس پہ یمن زن وری ڈوڑ وری لگ پتہ نیرنس تکیاز یم چھ ہش ہر باب پتہ نوشان انن کھر والت چلو بی بی جی یہ گھر تہ کرہن رجیکٹ ون چھ بیاکھ لڑکہ تھج وارک لگیا خدایس حوال چھ سہ کنے تہ بیس چھ تمس مول موج تہ گزریمت ون گو اک چیز چھ تمس چھ ون بینین دون خاندر کرن نئی لگیا نائ لگیا زام تہ نہ گھس آسن کی ون کتہ بہ سہ کال کے پہر زامن سہ ژونہ
میانہ کورِ نہ لگہِ تیز ہیکت کی سہ شریف خاندانچ کور سہ نہ زانہ نہ یہ جگڑ وگڑ ژوچ بدل کان گرا تیل بی بی جی مہ دِ لگہِ معافی ات رینجس من نہ مے کہین لڑکہ ونکس سٹاکس من یتھ مے سٹاکس من کان لڑکہ یہ بہ کر ٹی ٹیلی فون بیس سوزے واٹس ایپس پہ تم سن فوٹو بی بی جی ٹھنے ون تھی نہ لڑکی کیا چھ ناو بی لڑکی کس مے تام چھ پورمت بچی مین چھ ناو شائستہ ایم چھ پورمت بیچاری اٹھ مے تام ایم سے پہ بیچار پت گھر دبا پت ہیکن نہ پڑھت کی وی وس اصل پہ ملازم لڑکہ یمس پانچ شیٹھ ساس روپیہ تنخواہ آس گورمنٹ ملازم گھس آن باقی نباب بہ نہ لگہ بی بی جی ژ کم کت چھ کران چانہ بچی چھ پورمت اٹھمہ تام اٹھمہ تام گو نک کہین مے چھ پانہ پورمت بہمہ تام مے نئی بنو ملازم تو تمس کت بن ملازم لگہ بی بی جی بہ ون ثہ اصل مشور ون گو یہ مشکل گھس بوسا ملازم مانے نا تمس ست خاندر کر کی ون مے لڑکہ اخ ز نظر پن اچھن تل اخ تم ٹریکٹر چلان تو بیاکھ چھان کم کر ث کم برابر کت چھ کر اہن بہ کر پن کور چھانس ست بیس ون ٹریکٹر چلان بیاکھ بہ ثنی سہ تھی ٹریکٹرس تل بہ نہ کر پنہ کور تمن ست ثر مین کام ثرت بہ خوش یہ چون ہدی آس کھسان اک دم ثے بہ تہ بی دم ثے بہ روپیس وہ ساس پہ چائے نیا لگت ثڑ مان خطر اصل پہم گر کی لالچہ والچہ دیکھ لگیا نہ لگہ بی بی جی مے پن گر چانہ موجود پی تین مے کن سندس گرس والن ٹرٹ تم وال بہ سید سیودی ٹرٹ ون گو اخ چیز تھزی یاد یہ مے ست لفظ کور ان پتہ مشت گھسی ادسا دے مے ونکس اجازت بہ نیر مے بیس جائیں تہ واتن نیر لگہ خدایس حوال ون گو یوت تیوت کر زی جلدی مانہ کامہ